أتھۍ معراجس اندر چھِنہ أسۍ سُہ مشہوٗر واقعہ پران، سُہ مشہوٗر واقعہ، یتھ واقعہس اندر أسۍ بوزان چھِ تٔمِس فرعونی کورِ ہٕنٛزِ کنیزِ متعلق مغفرتُک پیغام۔ نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ، یتھ رٲژ منٛز بہٕ معراج کرناونہٕ آوُس، بہٕ چھُس حضرت جبریل علیہ الصلوۃ والسلامس سۭتۍ پکان، مےٚ چھِ یِوان مناظر ہاونہٕ، جنتٕکۍ مناظر، جہنمٕکۍ مناظر، مختلف اقوامن کِنۍ آوُس بہٕ گُزراونہٕ۔ یِہنٛدۍ حالات، یِہنٛدۍ واقعات اوس پرژھان حضرت جبریل علیہ السلامس محمد رسول اللہ۔ یہِ چھِ تِمن لوٗکن تہِ دلیٖل یِم زن دپان عالم الغیب، دپان غٲب دان ہسا چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ، پٔرِو سفرِ معراج پٔرِو، پتہٕ وٕچھِو ہر کُنہِ معاملس منٛز، ہر کُنہِ طبقس نِش وٲتِتھ اوس حضرت جبریل علیہ السلامس پرژھان، جبریل، من ہؤلاء؟ اے جبریل، یِم کٕم لُکھ؟ یِمن کیازِ یِم وُٹھ یِوان کتراونہٕ کنچیو سۭتۍ؟ اے جبریل، یِم کٕم لُکھ یِم زن تراموٗ نم ٲسِتھ پننٮ۪ن بُتھٮ۪ن چاکھ دِوان، پننٮ۪ن سیٖنن چاکھ دِوان؟ حضرت جبریل علیہ الصلوۃ والسلام اوس وضاحت دِوان محمد رسول اللہ۔ فرماوان، بہٕ چھُس سفر یِوان کرناونہٕ، أکِس جایہِ وٲتۍ، بڑٕ بہتریٖن خوشبوٗ گوٚو محسوٗس محمد رسول اللہ۔ یہِ چھُ سُہ پیغمبر، یِہنٛدِس عرقِ مُبارکس صحابی ٲسۍ عطرِ سۭتۍ رلٲیِتھ جمع کران۔ پتہٕ ییٚلہِ پرژھنہٕ آوُکھ، یہِ کیازِ چھِو کران؟ دپان، امہِ سۭتۍ چھُ اتھ عطرِ ہٕنٛدِس خوشبس، عطرِ ہٕنٛدِس اتھ مُشکس عظمت تہٕ زیٖنت بخشان۔ امیُک مُشک چھُ دُبالہ کران ذاتِ پاکِ حضرت اللہ۔ أمِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس عرقِ مُبارکس عطرِ ہُنٛد خوشبوٗ، بلکہِ عطرِ کھۄتہٕ بہتریٖن خوشبوٗ آسہِ، تٔمۍ سٕے پیغمبر صلی اللہ علیہ وسلمس چھُ خوشبوٗ یِوان، خوشبوٗ چھُ گژھان محسوٗس۔ جبریل علیہ السلامس چھِ پرژھان، "ہے جبریل علیہ الصلوۃ والسلام، یہِ کیُتھ خوشبوٗ، یہِ کیُتھ مُشکا، ییٚمہِ مُشکن مُتٲثِر کوٚر محمد رسول اللہ؟" جبریل علیہ الصلوۃ والسلام چھِ دِوان جواب، یا رسول اللہ صلی اللہ علیہ وسلم، فرعونس حض ٲس کوٗر، تٔمِس ٲس کنیز، خادمہ، کٲشِر پٲٹھۍ نوکرٲنۍ، یہِ ٲس تٔمِس خدمت کران۔ یہِ چھُے تٔمِس کنیز تہٕ بیٚیہِ تٔمۍ سٕنٛدِ عیالُک مُشُک، یا رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪تھ ہیٚچھو أسۍ یہِ چیٖز تہِ۔ بعضے چھُ انسان مُڑٕ آسان، یہِ نہٕ آسان سکوٗلٕے گوٚمُت زانٛہہ، أمۍ نہٕ درسگاہٕے وٕچھمُت زانٛہہ بُزرگن اندر، مگر أمِس اللہ تعالیٰ ہن سۄ توحیٖدٕچ معرفت دِژمٕژ۔ بیٚیہِ کہِ طرفہٕ بیٛاکھ انسان، یہِ دُنیٲیی طور سٮ۪ٹھاہ پوٚرمُت لیوٚکھمُت، مگر أمِس نہٕ امہِ توحیٖدٕچ معرفت۔ وٕچھ یہِ کنیز، وٕچھ یہِ لونڈی، وٕچھ یہِ خادمہ، یہِ کیٛاہ ماجرا؟ مےٚ بوزناو تہٕ یہِ کیٛاہ فلسفہ؟ أمِس کنیزِ کیٛاہ تیٖژ عظمت، یُتھ زن أمِس یوٗتاہ عظیٖم خوشبوٗ تہٕ بیٚیہِ أمۍ سٕنٛدِس عیالس چھُ یہِ مُشُک کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ۔ فرمویس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کنیز حض ٲس اکہِ دۄہ فرعون سٕنٛزِ کورِ والان مستس کنگے۔ یہِ ٲس أمۍ سٕنٛدِس خدمتس پٮ۪ٹھ ماموٗر۔ کنگے والان والان پیٚیہِ أمۍ سٕنٛدِ اتھٕ منٛز یہِ کنگے ؤسۍ پتھر۔ أمِس کنیز ژوٚل نیٖرِتھ زبٲنۍ بسم اللہ۔ چونکہ فرعونن اوس کوٚرمُت رۄب آسنُک دعویٰ، خۄدا آسنُک دعویٰ۔ یہِ فرعون سٕنٛز کوٗر ؤژھٕس، دوٚپنس، "یہِ چھا میون بابہٕ صٲب، ییٚمۍ سُنٛد ژےٚ ناو ہیوٚتُتھ؟" دوٚپنس، "نہ، یہِ چھُنہٕ چون بابہٕ صٲب، یہِ چھُ چٲنِس بابہٕ صٲبُن تہٕ میون رۄب تہٕ پالن ہار ذاتِ پاکہِ حضرت اللہ۔" گوٚو، یہِ کنیز چھَنہٕ ٲسمٕژ مانان فرعونس رۄب۔ بظٲہِر چھِ یہِ غۄلام، ہوٚتہِ زٔنۍ، مگر وٕچھ فہم، وٕچھ اللہ تعالیٰ ہن شعوٗر، پنٕنۍ معرفت بخشمٕژ۔ دوٚپنس، "بہٕ وَنہٕ پننِس مٲلِس۔" دوٚپنس، "وَنُس۔" أمۍ کورِ واتنٲو مٲلِس شیٚچھ، دوٚپنس، "یۄس یہِ گرس منٛز اَسہِ خادمہ کنیز لونڈی چھِ، یہِ چھے نہٕ ژےٚ رۄب مانان، یہِ چھِ رۄب مانان ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھِ تٔمۍ سٕے مانان رۄب، ییٚمہِ سٕنٛدِ رۄب آسنٕچ دلیٖل چھُ وٕنکیٚن کِس وقتس منٛز دِوان حضرت موسیٰ علیہ الصلوۃ۔" یہِ فرعون سٕنٛز یہِ کنیز آیہِ بُلاونہٕ، یہِ لونڈی آیہِ بُلاونہٕ۔ أمِس دوٚپُکھ، "ہے، ژٕ چھُکھا مانان رۄب؟" دوٚپنس، "نہ، بہٕ چھُسن مانان رۄب، آسمان و زمیٖنُک خالق و مالک، سون پالن ہار، رزق رسا، مشکل کشا، حاجت روا، ذات ذوالجلال حضرت اللہ۔" أمِس کنیزِ آیہِ دھمکی دِنہٕ، یہِ آیہِ دھمکاونہٕ، مگر دھمکی چھَنہٕ چلان۔ کیازِ؟ ییٚمہِ اُمتٕچ، ییٚمہِ اُمتٕچ، یہِ گوٚو واقعہ بنی اسرائیل، مگر ییٚمہِ اُمتٕچ گۄڈٕنِچ شہیدہ، حضرت سمیہ رضی اللہ عنہا، حضرت یاسر رضی اللہ عنہ سٕنٛز زوجہ، ییٚمِس ابو جہلن دھمکی دِژ، دوٚپنس، کر لیٚکہٕ، وَن بدرت نبی رحمت صلی اللہ علیہ وسلم۔ دوٚپنس، کینٛہہ وَنَے؟ بہٕ زن چھَس عمرِ لحاظ بٕڑ، جسمٲنی لحاظ نوتوان، مگر میون ایمان چھُ مضبوٗط۔ بہٕ وَنَے نہٕ بدرت، بہٕ ژارَے نہٕ لیٚکہٕ نبی رحمت صلی اللہ علیہ۔ یہِ چھِ ییٚمہِ اُمتٕچ گۄڈٕنِچ شہیدہ خاتوٗن۔ أمِس فرعونی کنیزِ آیہِ دھمکی دِنہٕ، واپس یہِ، پنٕنۍ یِم الفاظ نہِ واپس، مانُن رۄب فرعون، ییٚمۍ زن دعویٰ چھُ کوٚرمُت۔ کنیز چھَنہٕ مانان۔ حُکم آو دِنہٕ، فرعونن دیُت پننٮ۪ن کارندن، پننٮ۪ن غلامن حُکم، دوٚپنکھ، ترٛاموٗ اکھ بٔڑ کڑٲے أنِو، یتھ منٛز تیٖل گژھِ جمع۔ اتھ تیٖلس منٛز ترٛاوہوکھ زِندے أمِس کنیز ہُنٛد عیال، بیٚیہِ یہِ کنیز۔ أمۍ کنیز کٔر گُزٲرِش فرعونس، دوٚپنس، ژٕ تہِ مارکھ اسہِ، أسۍ تہِ مرو، اسہِ تہِ چھُنہٕ مرنُک خوفا، مگر گُزٲرِش چھےٚ، ییٚلہِ اسہِ دفنایکھ، مےٚ تہٕ میانٮ۪ن یِمن شُرٮ۪ن ہٕنٛز یِم أڈجہِ ترٲوزِ أکسٕے قبرِ اندر، اسہِ کٔرزِ أکسٕے قبرِ اندر، أکسٕے کفنس ؤلِتھ دفن۔ أمِس کنیز ہُنٛد عیال اکہِ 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 آو اتھ دزوٕنِس، اتھ گرٛٮ۪کوٕنِس تیٖلس اندر ترٛاونہٕ۔ یہِ حض چھُ مےٚ ونُن سہل تہٕ تُہۍ چھِو بوزنس مزٕ لگان۔ یہِ کٔرِو تُہۍ تصور امہِ ایمان خٲطرٕ۔ پتہٕ وٕچھِو أسۍ کیٛاہ چھِ ایمانس کران۔ واقعہ معراج چھُ اسہِ امہِ چیٖزُک احساس دِوان، مسلمانو۔ ہتا ژٕ چھُکھ سگریٹ دامس ژھٕنان پنُن ایمان کٕنِتھ۔ ژٕ چھُکھ رۄپیہِ ساسس پٮ۪ٹھ پننِس ایمانس سودا کرنہٕ خٲطرٕ تیار۔ وٕچھ أمِس کنیز ہُنٛد معاملہٕ۔ یہِ ہیٚکہِ ہا انکار کٔرِتھ؟ حضرت عمر رضی اللہ عنہن کرِ نا، تٔمِس گٔے نا زبٲنۍ کمزوری، مگر کمزوری گژھنہٕ پتہٕ آو ودان ودان در خدمت محمد رسول اللہ حضرت عمر ابن یاسر رضی اللہ عنہ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض گوس ہلاک، بہٕ حض گوس برباد، مےٚ حض پیوٚو تاوان، ظُلم حض کوٚرہم، تشدد حض کوٚرہم، لویہم حض۔ دوٚپہم، ون بدرت نبی رحمت صلی اللہ علیہ وسلمس۔ مےٚ نہ حض اوس چارے، مےٚ حض ژوٚل زبٲنۍ نیٖرِتھ۔ فرمٲیس، میانہِ یارا، میانہِ گوٚبرا، ییٚمہِ ساتہٕ زبٲنۍ مےٚ متعلق لیٚکھ ٲسٕے یا بدرد اوسُے نیران، دِل کیٛاہ اوسُے ونان؟ دوٚپنس، دِل اوسُم ونان، صدق رسول اللہ۔ دِل اوسُم ونان، پٔزیور چھُے محمد رسول اللہ، مگر ظُلم اوسُم۔ فرمٲیس، اگر زندگی منٛز بیٚیہِ تہِ یُتھ معاملہٕ آسی، ییٚلہِ دِل ڈنجہِ آسی، ایمان ثٲبت آسی، ؤنۍ زِ پرواے چھُنہٕ۔ یہِ کنیز ہیٚکہِ ہا انکار کٔرِتھ؟ ہیٚکہِ ہا ؤنِتھ، اہن حض، بہٕ چھَس ژٕے مانان رۄب؟ مگر ایمان، دوٚپنس، اسہِ ترٛٲیزِ أکسٕے تابوٗتس اندر۔ اگر 2-3 منٹ گژھن حض، از آو واریاہ کٲلۍ، بلکہِ گۄڈٕنِچ لٹہِ تۄہہِ سۭتۍ جمعہ کِس موقعس پٮ۪ٹھ کتھ کرنُک موقعہٕ۔ سٲری اولاد أمۍ سٕنٛدِ آیہِ تِلہٕ کڑایہِ اندر ترٛاونہٕ، یِم آیہِ ختم کرنہٕ، لاسٹس روٗد دۄد چٮ۪وُن بچہِ۔ اور علماء محدثین چھِ بیان فرماوان، یِمو بچو اتھ پیریڈس اندر دۄد چنہٕ کِس وقتس پٮ۪ٹھ کلام چھُ کوٚرمُت، أمِس فرعونی کنیزِ ہُنٛد بچہِ تہِ چھُ تِمن بچن اندر شُمار۔ أمِس فرعونی کنیزِ ہٕنٛدۍ قدم ہیژایِن ڈگمگاوٕنۍ۔ ییٚلہِ أمِس دۄد چٮ۪وٕنِس بچس تِلہٕ کڑایہِ منٛز دزنٕچ وٲرۍ وٲژ، فرعونی کنیزِ ہٕنٛدۍ قدم ہیژایِن پتھ ہٹٕنۍ۔ مگر نبی رحمت صلی اللہ علیہ وسلمو فرمو، أمِس بچس دِژ زبان رۄبِ کائناتن، أمِس بچس ژوٚل نیٖرِتھ، یا امہ اقتحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔ دوٚپنس، اے میٲنۍ امی جان، کود جا، وس اتھ تِلہٕ کڑایہِ اندر، کر پنُن پان اتھ تِلہٕ کڑایہِ اندر پیش، گژھ ہلاک اتھ تِلہٕ کڑایہِ اندر، کیازِ کہِ دُنیاہُک عذاب چھُے ہلکہٕ تہٕ سہل آخرت کہِ عذاب نِش۔ اور عظمت کیٛاہ دِژٕس رۄبِ کائناتن؟ معراج کِس عظیٖم سفرس دوران واتنووُن دہانَے مُبارکس أمِس فرعونی کنیز تہٕ أمۍ سٕنٛدِ عیالُک مُشُک، مُتٲثِر کوٚرُن مُشُکدار پیغمبر محمد رسول اللہ۔ یِہوٚے گوٚو، وغفر لمن لم یشرک باللہ شیئا۔ بیٚیہِ تِمن سارنٕے اِنسانن خٲطرٕ اَمہِ معراج پٮ۪ٹھ مغفرتُک پیغام ہٮ۪تھ آمُت رسول اکرم صلی اللہ علیہ وسلم، یِمو نہٕ شرک آسہِ کوٚرمُت با حضرت اللہ۔